وٕنہِ آو نہٕ سٲنِس لایوَس پٮ۪ٹھ کٕہٕنۍ۔ یِم گٔے سٹارٹ۔ سٲری چھِ ذرا شۄنٛگمٕتۍ۔ کٔرِو جلدی جویِن یار۔ آز آس بہٕ تقریٖباً ہفتہٕ زیادٕ گوٚو مےٚ لایِو یِنسٕے۔ ہفتہٕ برونٛٹھ آیَس بہٕ اَکہِ لایِو۔ تقریٖباً گٔے 9-10 دۄہ، 9-10 دۄہ۔ وٕنہِ آو نہٕ سٲنِس لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ تو مےٚ ووٚن آز کرو باین سۭتۍ کتھ باتھ۔ اکھ نفر یُس آو لایِو سٹریٖم پٮ۪ٹھ، تٔمِس سانہِ طرفہٕ السلام علیکم۔ ژور نفر جُڑے اَسہِ سۭتۍ۔ بٹ امجد، وعلیکم السلام۔ جگر ٹھیٖک، کیٛاہ حال چال؟ میون اصلی جگر آو لایِو سٹریٖم پٮ۪ٹھ، یُس مےٚ بکوٹ چھِ یار۔ بٹ امجد، ژٕ کر مےٚ گۄڈٕنٮ۪تھ عٲدیُک سُہ امانت، کر مےٚ جلدی سینڈ یار، نتہٕ پھٹن کلہٕ۔ سایلنٹ روز، میٖر زُبیر، رویل شوٗٹر، شکیٖل چھُنہٕ، السلام علیکم۔ لو فرام کھُرہما۔ شُکریہ بھائی، تُہُنٛد گژھِ صرف سپورٹ آسُن۔ 18 نفر جُڑے اَسہِ سۭتۍ۔ آواز واواز چھِ اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ آواز چھا یِوان کِنہٕ نہ؟ تُہۍ چھِو نہٕ وَنٲنی یار۔ رُکو ذرا، صبر کرو۔ ایٚکچُؤلی بٹ امجد، ژےٚ سۭتۍ چھِ مےٚ حساب۔ ژٕ کر عٲدیُک سُہ امانت مےٚ جلدی سینڈ، نتہٕ دِمے بہٕ گرٕ یار۔ ژےٚ دیُتُتھ مےٚ دھوکہٕ، ژےٚ ووٚنُتھ یار ژٕ کر سینڈ، مےٚ کوٚر سینڈ تہٕ پتہٕ دیُتتھٕے نہٕ ژےٚ واپس یار۔ بہٕ اوسُس پرٛاران دۄہس۔ بِلکُل ٹھیٖک۔ اچھا، آواز چھِ اَصٕل پٲٹھۍ یِوان۔ شکل چھِ اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ شکل میٛٲنۍ چھِ اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ ندیٖم صٲبن کوٚر اَسہِ سۭتۍ جویِن۔ KSH gaming, أمۍ کوٚر اَسہِ سۭتۍ جویِن۔ شکیٖل صٲبن کوٚر اَسہِ سۭتۍ جویِن۔ بٹ امجدن کوٚر اَسہِ سۭتۍ جویِن۔ 24 نفر جُڑے اَسہِ سۭتۍ۔ آپ کیوں روز شام کو گاڑی میں ہوتے ہو، آپ بھوت مت ہو۔ بہٕ چھُس، یہِ ژٕ سمجھکھ یار بھوٗت یا کینٛہہ۔ I love you, Tabish Nawab. I love you too, dear. Tabish Nawab گوٚو مےٚ جگر یار۔ جگر، کیٛاہ حال چال؟ مےٚ ووٚن پگاہ اوس گژھُن اَسہِ أکِس جایہِ یار، چکرس یار، مگر یورٕ لوگُن روٗد زبردست۔ سہانا جان، السلام علیکم میرے دشمن۔ وعلیکم السلام۔ مےٚ چھِ پتہ یار، ژٕ چھُکھ مےٚ بوٚڑ دشمن یار۔ تہٕ بارہمولہٕکۍ چھِ مےٚ واریاہ کھران یار۔ آز چھُ مٔشرٲومٕتۍ نہٕ میسیج نہٕ کینٛہہ۔ آج بہت مِس کیا جگر، آز لوٚگ چون واللہ دۄہس پھیرنہِ، ژٕ اوسکھ نہٕ مےٚ سۭتۍ یار، بہٕ اوسُس دۄہس کُنُے زوٚن یار، کیٛاہ کرو۔ پتہٕ آس بہٕ واللہ 1 بجہِ گرٕ، ییٚلہِ تتہِ اوسکھ نہٕ ژٕ، ژٕ اوسُکھ پھیرنہِ گوٚمُت ہندوور یار۔ شۄنٛگ لگس ژیر ہا گوٚو یہِ۔ بہٕ آوُس وَلہٕ لایو یار، ژیر کپٲرۍ گوٚو؟ وٕنہِ حظ چھِ سُل، وٕنہِ آو ٹایم 9:30، بہٕ چھُس شۄنٛگان 2 بجے رٲژ ہٕنٛز۔ گاشا کیٛاہ وَنَے؟ مےٚ چھِ پتہ گاشا، ژٕ چھُکھ مےٚ دُشمن واللہ، ژےٚ سۭتۍ چھِ مےٚ لڑٲے۔ مۄکھولو ورٲے ژےٚ سۭتۍ لڑٲے یار۔ گاشا، لایو کب تک ہو؟ تقریباً 10-20 مِنٹ کَرٕ بہٕ یَتھ پٮ۪ٹھ لایو، یوٗٹیوٗبَس پٮ۪ٹھ، پَتہٕ گژھٕ بہٕ پیجَس پٮ۪ٹھ لایو، فیس بُک پیجَس پٮ۪ٹھ۔ اگر اَمہِ پَتہٕ چھِ یَژھان کانٛہہ اَسہِ سۭتۍ جویِن کَرُن، سُہ ہیٚکہِ سیوٚد ویٖڈیو کال جویِن کٔرِتھ پیجَس پٮ۪ٹھ۔ آپ کہاں سے ہو بھائی؟ بہٕ چھُس روزان جِگر کُپوارِ، تُہۍ کَتہِ چھِو روزان؟ وٕنکیٚنَس چھِ 22 نفر اَسہِ سۭتۍ جُڑِتھ۔ تُہۍ ؤنِو، تُہۍ کَتھ ڈِسٹرک سۭتۍ چھِو تعلُق تھاوان، کَمہِ ڈِسٹرک پٮ۪ٹھ چھِو؟ جلدی لیکھِو، جلدی یار، مےٚ گوٚو ژیر، مےٚ چھُ اوٗرۍ گژھُن۔ بھائی ٹھیٖک ہو؟ Hello every one. Pulwama, گاشا ٹھیٖک چھُکھا؟ بس جِگر ٹھیٖک، ژٕ بوزناو یار۔ میں جویِن کروں گا۔ امجد بھائی، ژٕ روٗزِ تیار، أسۍ کرو وۄنۍ پیجَس پٮ۪ٹھ کَرٕ بہٕ لایو سٹریٖم، ژٕ بِہزِ تیار، أسۍ کرو جویِن۔ لو فرام اننت ناگ، اچھا، اننت ناگ پٮ۪ٹھ چھِ اَسہِ سۭتۍ۔ لو فرام ٹنٛگمرگ، اچھا، ٹنٛگمرگ پٮ۪ٹھ تہِ چھِ اَسہِ سۭتۍ۔ مُقام، اچھا، مُقام گوٚو کُپوارہ، ہاں؟ کُپوارِ چھِو تُہۍ روزان۔ سِمرن چھِ وَنان، السلام علیکم۔ وعلیکم السلام، کیٛاہ حال چال؟ جِگر ٹھیٖک؟ روٗد چھا کُنہِ جایہِ پٮ۪وان کِنہٕ نہ؟ ییٚتہِ چھُ زبردست روٗد پٮ۪وان نیٚبرٕ یار۔ اَتہِ چھا پٮ۪وان روٗد کِنہٕ نہ؟ تُہی ؤنِو۔ روٗد چھُ ییٚتہِ زبردست پٮ۪وان۔ Love from Ganderbal. Love you too dear. مطلب ذیشان کو سبسکرائب کرو۔ أمِس کٔرِو سبسکرائب۔ اور سناو جِگر۔ بس بڑھیا، ژٕ چھُکھ نہٕ آز گرِ کُنی یار، آز چھُ پھیران چون۔ ژٕ اوسُکھ مےٚ تِم تُجہِ وُجہِ کھیٛاناوان ہُتہِ یار، ژٕ چھُکھ مےٚ زبردست پسنٛد۔ گاشا وہ ٹھیٖک ہے، your number name. مےٚ آو نہٕ سمجھ کینٛہہ۔ اجوا، مےٚ آو نہٕ چون سمجھ، ژےٚ کیٛاہ ووٚنُتھ؟ واٹرہال مُقام، ڈسٹرکٹ بڈگام۔ اچھا، یپٲرۍ چھُ شیٖن پٮ۪وان، اے خۄدا بچٲیِن آز شیٖن پٮ۪نہٕ نِش۔ گاندربل کشمیر الرٹ اپڈیٹس، أمۍ سٕنٛز چینل تہِ کٔرۍزیو سبسکرایب۔ کھانا کھایا آپ نے؟ ہاں، میں نے کھایا، آپ نے کھایا؟ بیٚیہِ ؤنِو سیُن کیٛاہ اوسوٕ یار، مےٚ ؤنِو جلدی یار، سیُن کیٛاہ اوسوٕ؟ بہٕ وٕچھٕ ساروی کھۄتہٕ اصل سیُن کٔمِس اوس، یَتھ مَزٕ چھُ مےٚ، میون فیورِٹ سیُن۔ بہٕ وٕچھٕ تۄہہِ منٛز اوسا کٲنٛسہِ۔ تُہۍ ؤنِو جلدی سیُن کیٛاہ اوسوٕ تۄہہِ، پوٚز ؤنۍزیو مگر۔ بہٕ وٕچھٕ میون فیورِٹ سیُن اوسا تۄہہِ منٛز کٲنٛسہِ۔ ژےٚ کَرے بہٕ تفتیٖشی صُبحَس، آج میں بِزی ہوں۔ اچھا، اچھا۔ تَمہِ دۄہ کَرے مےٚ نا پَتہٕ تفتیٖشی۔ ژےٚ چھُے سُہ مٔشِتھ گوٚمُت یار۔ ہاکھ۔ اچھا، تۄہہِ اوسوٕ ہاکھ۔ ہاکَس چھِ مےٚ یِوان تیٚلہِ مَزٕ گَرِ نہٕ کِہیٖنۍ، ییٚلہِ بہٕ آسہٕ نا مامہٕ سٕنٛدِ آسہٕ بہٕ، تِم چھِ ہاکھ رَنان، تَتھ چھِ مےٚ الگٕے مَزٕ یِوان واللہ۔ ییٚتہِ چھِ میٛٲنۍ یۄس نانۍ چھِ، سۄ چھِ زبردست ہاکھ رَنان، تَتھ چھِ الگٕے مَزٕ یِوان مےٚ۔ کانٹھ پورہ کب آؤ گے؟ جگر، بہٕ اوسُس اوترٕ کانٹھ پورِ تقریٖباً 5-6 دۄہَن، وۄنۍ یِمو اِنشاء اللہ۔ وٕنہِ چھُنہٕ کانٛہہ پروگرامے، کر گژھو یار۔ آپ کو بارہمولہ والے اچھے کیوں نہیں لگتے؟ مےٚ چھِ یہِ اجوا کھران، یہِ چھِ بارہمولہٕچ، تَوَے چھِ مےٚ سٲری بارہمولہٕکۍ کھران۔ بیٚیہِ کیٛاہ؟ بیٚیہِ کیٛاہ حال چال؟ 23 نفر چھِ اَسہِ سۭتۍ وٕنکیٚنَس جویِن کوٚرمُت۔ اچھا، ترال پٮ۪ٹھ چھِو تُہۍ وٕچھان۔ گاشا ہاکھ، جب ہم ولاگنگ کرنے گئے تھے۔ مےٚ آو ژےٚ پوٚوُتھ کیٛاہ تام یاد یار، ولاگنگ یار۔ ینہٕ پٮ۪ٹھ سُہ ولاگنگ کرے اَسہِ، تَنہٕ پٮ۪ٹھ کٔرٕتھ نہٕ ژٕ پَتہٕ میسیج یار۔ مٔشتٕے گوٚمُت ہا۔ باسیٛاو نا تَتھ خٲطرٕ گٔے واللہ سوری، غلطی چھِ گژھان یار، چھِنہ وَنان بنٛدٕ چھِ بشر، تَوَے غلطی چھِ گژھان یار، تَتھ گژھِ معاف کَرُن۔ بیٚیہِ کیٛاہ حال چال؟ 25 نفر جُڑے اَسہِ سۭتۍ۔ اوکے، اللہ حافظ۔ I am going to sleep. Love from Anantnag. Love you too, dear. شۄنٛگ، مےٚ تھٲیزِ یاد یار دُعاہن منٛز۔ It is okay, خوش رہو۔ اچھا، بارہمولہ کی انسلٹ مت کرو۔ بہٕ چھُس گِنٛدان، بارہمولہ وٲلۍ چھِ مےٚ سٲری ٹٲٹھۍ لگان بغیر یہِ سوہنا جان چھِ أمِس ناو یار، یہِ چھےٚ مےٚ کم کھران، أمِس سۭتۍ چھِ مےٚ لڑٲے کٔٹی۔ اس لایو کا مطلب کیا ہے بھائی؟ ژٕ بیٚہہ لایو سٹریٖم پٮ۪ٹھ، ژےٚ لگی پانے پتہ لایو یِنُک مطلب کیٛاہ چھُ۔ 7 مِنٹ گٔے مےٚ لایو، بیٚیہِ کرو 10 مِنٹ لایو، پتہٕ کرٕ بہٕ پیجس پٮ۪ٹھ سٹریٖم۔ اگر تتہِ کانٛہہ یژھان چھُ جویِن کرُن، سُہ ہیٚکہِ پیجس پٮ۪ٹھ لایو جویِن کٔرِتھ۔ تتھ چھُ ناو کٲشِر بوے پیجس۔ تتھ ہیٚکِو تُہۍ سیوٚد فیس ٹُو فیس کتھ کٔرِتھ ویٖڈیو کال پٮ۪ٹھ۔ یِتھ پٲٹھۍ یتھ چھِنہٕ ہٮ۪کان تِتھ پٲٹھۍ یِوان اوپشن کینٛہہ۔ وٕنکیٚنَس چھِ اَسہِ سۭتۍ جُڑِتھ 24 نفر۔ لایو سٹریٖم تہِ ٲسۍزیو لایک کران۔ آپ کہاں سے ہو؟ بہٕ چھُس روزان کۄپوارِ۔ طلحہ چھُ وَنان ہاے، ہیلو۔ مےٚ اوس واللہ پگاہ زبردست پروگرام یار، یورٕ لوگُن مگر روٗد۔ اَسہِ اوس گژھُن پگاہ ٹی پی، مگر گژھُن کَتھ پٮ۪ٹھ اوس؟ ہُہ نا گاڑیو مٔنٛزۍ، اَسہِ اوس گژھُن سایکلَن پٮ۪ٹھ یار، فِٹ مَزٕ یی، مگر روٗد لوگُن زبردست، ذرا گژھِ پروگرام کینسل۔ وۄنۍ کٔرۍزیو دُعا کہِ یہِ گژھِ یار اَصٕل، روٗد گژھِ گژھُن بنٛد تہٕ أسۍ گژھو صُبحٲے ٹی پی یار سایکلَن پٮ۪ٹھ۔ آپ کا نام کیا ہے؟ مےٚ چھُ ناو بٹ راسِک۔ گاشا، مےٚ کوٗتاہ اَسُن چھُے ژےٚ یِوان اس ٹایم۔ اچھا، ژےٚ چھُے اَسنُے یِوان یار، یہِ وَنان مےٚ چھُ اَسُن یِوان۔ ژےٚ یی اَسُن، مےٚ چھِ پَے۔ بھائی دعا کر۔ میرے کو جانتے ہو؟ نہیں، میں آپ کو نہیں جانتی ہوں، جانتا ہوں یا جانتی ہوں، مےٚ چھِنہٕ پَے، اَتھ چھِ لیکھِتھ بٹ ایکو۔ FF کھیلتے ہو کیا آپ؟ نہیں، بہٕ چھُس نہٕ گِنٛدان کینٛہہ فری فایر، مےٚ چھِ کھران یہِ گیم وغیرہ۔ بہٕ اوسُس گِنٛدان ایٚکچُؤلی پب جی، آز چھُس نہٕ بہٕ کِہیٖنۍ گِنٛدان، مےٚ چھِ یہِ سۭتۍ أتھۍ اَن اِنسٹال کٔرِتھ۔ مےٚ چھِ گٔمٕژ ساروِیَن چیٖزَن ہٕنٛز نفرت، کیٛاہ وَنو بہٕ تۄہہِ یار۔ تۄہہِ ما پَتہ یہِ نفرت کِتھ پٲٹھۍ گژھان؟ مےٚ چھِ ساروِیَن چیٖزَن ہٕنٛز واللہ نفرت گٔمٕژ بغیر یوٗٹیوٗبٕچ۔ گاشا گرٕ یِکھا کِنہٕ نہ؟ پگاہ ووتُس بہٕ۔ میں ایکو ہوں اونتی پورہ سے۔ اچھا، اونتی پورہ۔ مےٚ پیوٚو یاد۔ تُہۍ چھِو نہٕ حظ میسیجی کران، کیٛاہ حال چال؟ خٲرٕے چھا؟ گاشا پتے کر دیکھ۔ مےٚ آو نہٕ سمجھ جگر کِہیٖنۍ، ندیٖم صٲب، چٲنۍ کومٮ۪نٛٹ آیہِ نہٕ مےٚ سمجھ کِہیٖنۍ، ژٕ لیکھ بیٚیہِ۔ جب سب کی نفرت ہے، پیار کسے ہے پھر؟ یہِ پیار ناو سۭتۍ چھِ مےٚ یار ییٖژ یار شرارت چھِ مےٚ کھسان زبردست، یُتھُے یہِ پیار وغیرہ یہِ چھِ مےٚ کھران یار۔ نماز، گاشا مُن۔ مےٚ چھِنہٕ کمنٹی لَجہِ نہٕ سَمجھی، یِم لٔگۍ نٔیی نٔیی کمنٹی لیکھنہِ، یِم چھِنہٕ سَمجھی۔ پارٹی کر دِکھ، ندیٖم؟ کَمِچ پارٹی؟ ژٕ وَن مےٚ جِگر عٲش کٔرِتھ۔ ژٕ وَن کَمِچ پارٹی چھِ مےٚ دِنۍ تہٕ صُبحٲے کَرو أسۍ پارٹی۔ السلام علیکم بھائی، ٹھیک ہو؟ وعلیکم السلام، بس ٹھیٖک، تُہۍ بوزنٲیِو، تُہۍ چھِوا ٹھیٖک؟ مجھے پتہ ہے چھوٹے برو کو کس کے ساتھ پیار ہے۔ کٔمِس سۭتۍ چھُم؟ ژٕے وَن۔ آپ کس صرف یار یار کرتے ہو؟ یار یار، یہِ ہٮ۪کہٕ نہٕ بہٕ مٔشرٲوِتھ، یہِ چھُ مےٚ گوٚمُت عادت یار، اَتھ کیٛاہ کَرٕ بہٕ؟ اَتھ کیٛاہ کَرٕ بہٕ یار؟ یار چھُ مےٚ گوٚمُت عادت، اَتھ کیٛاہ کَرٕ بہٕ یار؟ 11 مِنَٹ گٔے اَسہِ لایِو یار۔ شوپیان پٮ۪ٹھ تہِ چھِ وٕچھان، لَو یوٗ۔ روٗد چھُ پٮ۪وان واللہ زبردست یار۔ اَسہِ یی نہٕ صُبحٲے ذرا گژھنَے، وۄنۍ کیٛاہ کَرو؟ آپ کی جی ایف ہیں کیا؟ ایکچُولی یہِ گوٚو مےٚ مٔشِتھ، مےٚ چھُ اکھ کیو این اے پوسٹ کوٚرمُت اپلوڈ کمیونٹی منٛز، تُہۍ ہیٚکِو وٕچھِتھ تہٕ تَتھ اگر کٲنٛسہِ کانٛہہ کوسچن آسہِ، سُہ ہیٚکہِ کٔرِتھ، تَتھ پَنُن کوسچن ہیٚکہِ تَتھ منٛز پرٛژھِتھ یار۔ صُبحٲے چھُ مےٚ تَتھ ویٖڈیو کَرُن upload, Q N A video اِنشاء اللہ پَگاہ۔ کوسچن پَنٕنۍ ؤنِو جلدی، کیو این اے پوسٹ چھُ مےٚ کمیونٹی منٛز ترٛوومُت۔ اچھا، میرے کو کال کر۔ اقرا چھُ وَنان مےٚ کر کال۔ بہٕ چھُس ایکچُولی وٕنکیٚنَس چھُس بہٕ لایِو سٹریٖم، وۄنۍ کَرو أسۍ کَتھ ییٚلہِ بہٕ لایِو سٹریٖم بنٛد کَرٕ۔ تۄہہِ سۭتۍ چھُ مےٚ لڑٲے یار، ساروِیَن سۭتۍ آز لڑٲے یار۔ نفرت گٔمٕژ ساروِیَن ہٕنٛز واللہ۔ وٕنکیٚنَس جُڑے اَسہِ سۭتۍ 25 نفر، 12 مِنَٹ گٔے أسۍ لایِو سٹریٖم پٮ۪ٹھ یار۔ بیٚیہِ کَرو 5-6 مِنَٹ، 20 مِنٹَن کَرو أسۍ برابر لایِو سٹریٖم، پَتہٕ گژھٕ بہٕ پیجَس پٮ۪ٹھ لایِو۔ رمیش وَنان، ہاں، کھانا کھایا؟ ہاں جِگر، مےٚ کھیوٚو، تۄہہِ کھیوٚوا بَتہٕ وَتہٕ؟ کیٛاہ حال چال؟ پُلوٲمیُک چھا وٕنکیٚنَس اَسہِ وٕچھان کانٛہہ پُلوٲمیُک؟ پُلوٲمِکۍ چھِ مےٚ واریاہ پَسنٛد واللہ، پُلوٲمِکۍ یار۔ تۄہہِ منٛز چھا کانٛہہ پُلوٲمیُک یار؟ خاص کر ترٛالٕکۍ چھِ مےٚ زیادَے پَسنٛد یار۔ بہٕ چھُس نہٕ گوٚمُت زٕہٕنۍ، مگر پَسنٛد چھِم۔ ویسے آپ کی سمائل بہت پیاری ہے، ماشاء اللہ۔ ژٕ چھُکھا پَزی وَنان کِنہٕ دِلہٕ سۭتۍ یار؟ تیٚلہِ گوٚو سا بہٕ زیادَے خۄش۔ اگر دِلہٕ سۭتۍ چھُکھ وَنان، تیٚلہِ چھُس بہٕ خۄش گژھان۔ واللہ چھِ ہا مےٚ تہِ، اچھا۔ اگر کٲنٛسہِ کانٛہہ کیو این اے پوسٹ چھُ مےٚ پگاہ کَرُن، کیو این اے ویٖڈیو کَرُن پگاہ اپلوڈ، اگر کٲنٛسہِ کانٛہہ کوسچن چھُ، سُہ ہیٚکہِ کٔرِتھ کمیونٹی منٛز، پَتہٕ کَرٕ بہٕ پگاہ ویٖڈیو اپلوڈ۔ خاص کر یہِ، کیٛاہ چھُ أمِس ناو یار، سُہانا، یہِ ترٛاوٕ نہٕ بہٕ کِہیٖنۍ۔ أمۍ سُنٛد اوس پٔتمہِ لَٹہِ کَرے أمۍ کوسچن اَکھ، سُہ ہیٚکُس نہٕ بہٕ پِکَے کٔرِتھ یار۔ کٔرِو یہِ، اگر تۄہہِ آز چھُو کَرُن تہٕ آز ہیٚکِو تُہۍ کٔرِتھ۔ سیٖریَسلی ممی قسم سچی بولا۔ بھیا نماز ٲسۍزیو پَران بس۔ نماز چھِ پَران، تُہۍ تہِ ٲسۍزیو دُعا کَران۔ ژٕ چھُکھ ختم گوٚمُت، کیٛاہ کَرو یار، ختم ہا پَزی واللہ گوٚمُت یار۔ مےٚ وَن اَسُن یار، بہٕ چھُسا پَزی ختم گوٚمُت؟ تۄہہِ چھُوا باسان کہِ بہٕ چھُس ختم گوٚمُت؟ بہٕ بیٚہمہٕ ژھۄپہٕ کٔرِتھ۔ پَزی چھُسا ختم گوٚمُت؟ 17 نفر چھِ اَسہِ سۭتۍ وٕنکیٚنَس جُڑِتھ، 16 نفر چھِ اَسہِ سۭتۍ جُڑِتھ۔ ایکچُولی چھِ چینل تہِ آز فریٖز، نوٹفِکیشن چھِنہٕ تِتھ پٲٹھۍ گژھان کینٛہہ تہٕ ویٖڈیو ٲسۍزیو وٕچھان regular. Wish you success. ہاں جی، سلام فرام بارہمولہ۔ وعلیکم السلام فرام کپوارہ۔ آپ نے 57 بار یار یار بولا۔ اچھا یار، ٹھیک ہے یار۔ گٔے 57، 58، 59، 59 لَٹہِ ووٚن مےٚ یار یار۔ نہ، ژٕ چھُکھ نہٕ ختم گوٚمُت، أمِس چھُ کم اَتھِ یِوان۔ ایکچُولی چھُس بہٕ باسان وٕنکیٚنَس زبردست پٲٹھۍ یَتھ تۄہہِ ویٖڈیوَس پٮ۪ٹھ۔ یِتھ پٲٹھۍ چھُس بہٕ واللہ ختم گوٚمُت، کیٛاہ وَنو بہٕ تۄہہِ؟ مےٚ یِوان اَسُن واللہ، مگر بہٕ چھُس پَزی گوٚمُت آز ختم، سَمجھی چھُنہٕ یِوان کیٛازِ چھُس گوٚمُت ختم، مگر گوٚمُت چھُس۔ مےٚ چھِ گٔمٕژ ساروِیَن ہٕنٛز نفرت آز۔ سمجھی چھُنہٕ یِوان یار، کیا چل رہا ہے یار۔ السلام علیکم bro, may Allah bless you. وعلیکم السلام، آمین۔ اچھا یہ سناؤ کون، اچھا یہ سہانا کون ہے؟ کون سہانا؟ مےٚ چھِنہٕ پَے کینٛہہ۔ یہِ چھِنہ ویٖڈیو شیٖڈیو وٕچھان، اَما یِمو منٛز آسہِ کانٛہہ سہانا۔ It is Burhan, السلام علیکم۔ وعلیکم السلام۔ اللہ آپ کو سلامت رکھے، آمین۔ تُہُنٛد گژھِ صرف دُعا آسُن، باقی چھِنہٕ پَتہٕ کِہیٖنۍ مُمکِن، نامُمکِن چھِنہٕ کِہیٖنۍ، بہٕ وَنہٕ مُمکِن، نامُمکِن چھِنہٕ کِہیٖنۍ۔ وَنان ییٚلہِ بٲے کَرَن دُعا تہٕ پَتہٕ کیٛاہ چھُ نامُمکِن؟ دُعا چھُوا تۄہہِ، پوٚز ؤنۍزیو، تۄہہِ منٛز کوٚرا زانٛہہ وٕنِچ تام کٲنٛسہِ مےٚ خٲطرٕ کانٛہہ دُعا یار؟ پوٚز ؤنۍزیو یار۔ مۄکھول گوٚو اَتی۔ دُعا ٲسۍزیو کَران، دُعا گژھِ کَرُن یار۔ بہٕ چھُس نا تۄہہِ خٲطرٕ دُعا کَران، تُہۍ تہِ ٲسۍزیو کَران۔ وٕنکیٚنَس چھِ اَسہِ سۭتۍ 23 نفر جُڑیمٕتۍ، 15 مِنَٹ گٔے اَسہِ، 15 مِنَٹ 48 سیکنڈ لایِو۔ بیٚیہِ کَرو 5 مِنَٹ لایِو سٹریٖم، پَتہٕ کَرو أسۍ بنٛد۔ کل میں کپوارہ جاؤں گا انشاءاللہ۔ اچھا، تۄہہِ چھُو کۄپوور گژھُن پگاہ۔ Love from بانڈی پورہ، love you too dear. السلام علیکم برو، ریحانہ ڈار۔ وعلیکم السلام جگر، ٹھیٖک چھُوا؟ کیٛاہ حال چال؟ مےٚ کھیوٚو أکیٛاہ وۄنۍ بَتہٕ، مگر مےٚ لٔج زبردست بۄچھِ یار۔ مگر یَتھ پٮ۪ٹھ ویٖڈیوَس منٛز باسان مےٚ زبردست جنٛگلی مَس سۭتۍ، ہا۔ یہِ باسان یار، ایٚکچُلی گُنٛگُر، ویٖڈیوَس منٛز چھِ زیادَے باسان یہِ کیٛاہ مَس کَلہٕ یار بٔرِتھ۔ وٕنۍ 16 مِنَٹ گٔے مےٚ لایِو، بیٚیہِ 4 مِنَٹَن چھِ لایِو سٹریٖم کنٹِنیوٗ۔ مجھے منتھس کے نام بولو بٹ کشمیری میں۔ یہِ کٔمِس چھِ پَے یار؟ مےٚ چھا پَے کشمیٖری پٲٹھۍ کِتھ پٲٹھۍ چھِ وَنان؟ اَکھ چھِ مےٚ پَتہ، اَکھ گوٚو سونٛتھ، ہرُد، وَندٕ، ماگ، بیٚیہِ حظ چھِ کیٛاہ تام، مےٚ چھِ یِمَے زٕ ژور ناو پَتہ بَس۔ بَپا کھیوٚتھا، زینب چھُ نا، بَپا کھیوٚتھا، لوٚگ، یہِ کیٛاہ چھُ؟ لَگیو۔ ہاں، میں نے کھایا، تۄہہِ کھیوٚوا؟ اَسہِ کھیوٚو بَتہٕ یار، مگر مےٚ چھِ توتہِ بۄچھِ لٔجمٕژ، وَلہ کیٛاہ کَرو یار۔ بَتہٕ کھیٚیِو یار 10 لَٹہِ تہِ، توتہِ چھِ لَگان پَتہٕ بۄچھِ۔ سَمجھی چھِنہٕ یِوان۔ مِنَٹ مےٚ پَنٕنۍ، پَتہٕ کَرٕ بہٕ پیجَس پٮ۪ٹھ لایِو سٹریٖم، تَتھ پٮ۪ٹھ چھِ ہٮ۪کان جویِن تہِ کٔرِتھ، تَتھ پٮ۪ٹھ کَرَن واریاہ جویِن تہِ پیجَس پٮ۪ٹھ۔ اگر تۄہہِ منٛز چھِ یَژھان کانٛہہ پیجَس پٮ۪ٹھ تہِ یُن، تَتھ چھُ ناو کٲشُر بوے، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ تہِ جویِن کٔرِتھ۔ سیُن کیٛاہ اوس سُہ پوٚز ؤنۍ زِ۔ اَسہِ ٲسۍ پٔژھۍ آمٕتۍ ایٚکچُلی، آز اوس کۄکُر، بیٚیہِ اوس رازما، بیٚیہِ کۄکُر تہٕ رازما، بہٕ وَنے پوٚز، بہٕ وَنے نہٕ اَپُز کینٛہہ۔ بیٚیہِ ٲسۍ رِستہٕ، آ۔ بہٕ چھُس نہٕ بھایا اَپُز وَنان کینٛہہ۔ اچھا کرو اب میرے کو واٹس ایپ پہ میسج بٹ ایکو۔ اوکے، اکھ رَژھ بہٕ کَرے ژےٚ واٹس ایپ کِنۍ میسج، ویٹ کر تھوڑا۔ تِم تہِ لیٚچھ کٲشِر پٲٹھۍ یار، یہِ کیٛاہ ژِتھر وایَکھ زیٖنِتھ ہٲر شرٛاوُن بِدَتھ آسَتھ۔ یہِ چھِ یِمَن کشمیٖری پٲٹھۍ رٮ۪تَن ہُنٛد ناو۔ آج بہت ٹائم بعد ملاقات ہوئی بٹ راسِک۔ ایٚکچُلی چھِ آز آوُر لگان، تہٕ وٕنکیٚنَس آوُس بہٕ لایِو۔ مےٚ ووٚن وٕنکیٚنَس کَرو لایِو سٹریٖم واریاہ ٹایمہٕ پَتہٕ۔ 18 مِنَٹ گٔے مےٚ لایِو سٹریٖم، 18.17 سیکنڈ۔ وٕنہِ چھِ مےٚ پَنُن 1.5 مِنَٹ چھِ مےٚ وٕنہِ لایِو سٹریٖم پٮ۪ٹھ۔ پَتہٕ کَرٕ بہٕ لایِو بنٛد۔ اگر کٲنٛسہِ کینٛہہ وَنُن چھُ، جلدی ؤنِو، ژیر گوٚو یار، جلدی یار، جلدی یار۔ ذرا اپنا نمبر سینڈ کرو پلیز۔ اگر کٲنٛسہِ کانٛہہ کٲم چھِ، ہیٚکہِ اِنسٹاہَس پٮ۪ٹھ میسیج کٔرِتھ، اِنسٹاگرٛام I D چھِ مےٚ بٹ، نہ، مےٚ گٔے مٔشتٕے یار۔ کٲشُر بوے 0، کٲشُر بوے 0 چھُس نہٕ بہٕ چلاوان کِہیٖنۍ۔ کٲشُر بوے 9 چھِ مےٚ اِنسٹاہَس پٮ۪ٹھ I D, اگر کٲنٛسہِ کانٛہہ کٲم آسہِ، سُہ ہیٚکہِ کٔرِتھ تَپٲرۍ ڈی ایم۔ بیٚیہِ کٔرۍزیو اِنسٹاہَس پٮ۪ٹھ تہِ فالو۔ عُبید ڈار، السلام علیکم بوے۔ وعلیکم السلام، کیٛاہ حال چال جِگر؟ 19.10 گوٚو مےٚ لایِو سٹریٖم سکور۔ برابر یُتھُے 20 گژھِ تہٕ یہِ گژھِ اچانک بنٛد۔ بیٚیہِ اگر کٲنٛسہِ کینٛہہ وَنُن آسہِ، سُہ ہیٚکہِ جلدی ؤنِتھ۔ وٕنہِ چھِ 40 سیکنڈ۔ راسِک جیک، مِڈل کلاس بوے۔ اب سو جا بھائی، بند کرو لائیو۔ اوکے ڈیئر، نہیں اپنا نمبر کسی کو مت دینا۔ نماز پڑھتے ہو مومنو؟ نماز چھِ پرٕنۍ، نماز چھِ پرٕنۍ۔ مےٚ زانکھا؟ نہ جِگر، بہٕ کَتہِ زانَکھ؟ اگر کٲنٛسہِ بیٚیہِ چھِ لایِو سٹریٖم کَرٕنۍ جویِن، بہٕ کَرٕ لایِو بنٛد تہٕ لایِو سٹریٖم ہیٚکہِ سُہ کٔرِتھ میٛٲنِس فیس بُک پیجَس پٮ۪ٹھ، یَتھ زَن ناو چھُ کٲشُر بوے، تَتھ پٮ۪ٹھ ہیٚکہِ کٔرِتھ کانٛہہ جویِن، اگر کانٛہہ یَژھان چھُ کَرُن۔ تو اللہ حافظ، کَرو تیٚلہِ بنٛد، ہا؟